مرتضیٰ کرم اللہ وجہہ الکریمن تُل قلم، میانیو جوانو، میانیو بزرگو، یِمو فرمو سیدنا علی المرتضیٰ رضی اللہ عنہ، یِمو تہِ کٔر روایت، فرمو حضرت رسول اکرم صلی اللہ تعالیٰ علیہ وسلم، البخیل الذی من ذکرت عندہ۔ فرموک میانیو صحابو، بخیلا چھُ انسان، بخیلا چھُ سُہ انسان، زٕ وَنہو۔ بخیلا چھُ انسان، اہن حض، تاکہِ نبی کُس شخص، اہن حض، تاکہِ نبی کُس انسان۔ دوٚپُن، ہتا ولا ولا بابا نَے، من ذکرت عندہ، میٲنۍ ذِکر یی تٔمِس برونٛٹھ کَنہِ کرنہٕ، میون نامِ پاک یی أمِس برونٛٹھ کَنہِ ہٮ۪نہٕ، میٲنۍ عظمت یی تٔمِس برونٛٹھ کَنہِ بیان کرنہٕ۔ فلم یصلی علی، مگر تَمہِ ٲسہٕ آسہِ نہٕ نیران درود پاک در دربارِ محمد رسول اللہ۔ کائناتس آ لوٚگ کُن نبی سٕنٛدِ سۭتۍ، کائناتس آ میلے شوٗب از یِن محمد رسول اللہ، کائناتس آ میلیو وقار از یِن محمد رسول اللہ، امتس آ میلے عظمت نبی صٲبنہِ یِنہٕ سۭتۍ، انبیاء نا میلے شان نبی اکرم صلی اللہ علیہ وسلم سٕنٛدِ یِنہٕ سۭتۍ، تِہنٛدِس نبوتس آ میلے تذلیل نبی اکرم صلی اللہ علیہ وسلم سٕنٛدِ یِنہٕ سۭتۍ۔ آ میانیو جوانو، کائناتس آ میلیو حسن مگر نبی سٕنٛدِ حسنہٕ سۭتۍ۔ یہِ آسمانس آ میلیو حسن، یِمن یعنی زوٗنہِ تارکہِ آسمان، اتھ یعنی ژٔنٛدرس، اتھ ہر کُنہِ، چاہے یہِ ستارے چھا، تارے چھا، یا یہِ زوٗن آفتاب چھا، اتھ آ میلیو حسن، اتھ آ میلے روشنی، مگر از حسنِ محمد رسول اللہ۔ آیا فرماوان میانیو جوانو، میانیو بزرگو، میانیو ٹاٹھیو عزیزو، پشتٲیِو پتہٕ مگر وقت آ یہِ گوٚمُت۔ پتہ دِمو أسۍ ڈٮ۪کس ژَنٛجہِ مگر وقت آ یہِ گوٚمُت نیٖرِتھ۔ یِم دۄہ آسن مۄکلیمٕتۍ، یِم ساعت آسن مۄکلیمٕتۍ۔ کیازِ توٲریٖخ دان آ لیکھان، حدیث مبارک آسن، میٲنۍ تاجدارن فرموو، عائشہ، وَلہٕ بہٕ وَنَے، قیامتٕکۍ دۄہ کٕم کٕم روزن محروم دیدارِ نبی نِش۔ استغفر اللہ۔ کمہِ نِش؟ دیدارِ جناب محمد۔ عائشہ صدیقہ رضی اللہ تعالیٰ عنہا، یہِ چھُ پننِس دربارس منٛز، یہِ چھُ پننِس حجرہ مبارکہ منٛز، یوٚتامَتھ پلوِ مبارک، لباس مبارک چھِ سنبھالان پننہِ دستِ مبارک سۭتۍ حضرت عائشہ رضی اللہ تعالیٰ عنہا، زوجہ محترمہ جناب رسول اکرم صلی اللہ علیہ وسلم، مگر فرماوان سحری ہُنٛد وقت چھُ۔ کَرُک وقت چھُ؟ زٕ وَنٛدو کَتھ کٔرِو، سحری ہُنٛد وقت چھُ۔ ییٚلہِ ٹیب دِوان دِوان گٔے پننِس لباس مبارک، ییٚلہِ سِلٲے کران کران گٔے، فرماوان دستِ مبارک منٛز آیہِ سٕژن پتھر لاینہٕ، روشنی تہِ گٔے بنٛد، بلب تہِ گوٚو بنٛد، لایٹ تہِ گٔے بنٛد۔ یِم لٔگۍ وۄنۍ انہِ گٹہِ منٛز یہِ سٕژن ژھانٛڈنہِ، یِم لٔگۍ وۄنۍ انہِ گٹہِ منٛز، اندیری منٛز یِم وۄنۍ یہِ سٕژن ژھانٛڈنہِ۔ ییٚلہِ ژھانٛڈان ژھانٛڈان گٔے، ژھانٛڈان ژھانٛڈان گٔے، حجرہ مبارکس گوٚو دروازٕ یَلہٕ، جلوٕ گر گوٚو کائناتُک تاجدار، جلوٕ گر گوٚو محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ عائشہ صدیقہ رضی اللہ عنہا فرماوان، ییٚلہِ کائناتُک نبی صلی اللہ علیہ وسلم یہِ دروازٕ یَلہٕ ترٛاوان حجرہ مبارکس، یہِ روے تابان اوس یوٗت چمکان، اوٚتامَتھ اوسُس بہٕ سٕژن ژھانٛڈان، مگر یہِ ووت پیوٚو ٹکر اتھ حجرہ مبارکس نبی پاک سٕنٛدِ رویہِ پٮ۪ٹھ۔ یوٗت اوس چمکوُن ماہتاب روے کائنات کِس تاجدارس، انہِ گٹہِ منٛز لوٚب مےٚ سٕژن، آیم لبنہٕ از نورانِ محمد رسول اللہ۔ مگر عائشہ صدیقہ کوٚر نہٕ سوال، دوٚپنس، میانہِ سرتاج بہٕ وَنَے دۄہ، میانہِ نبی تاجدار بہٕ وَنَے پان، مےٚ چھُکھ ناو سرتاج، بہٕ حض وَنَے زُو یا رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ بہٕ حض اوسُس سٕژن ژھانٛڈان، سٕژن اکھ اندر تہٕ چون نورانن ترٛوو گاہ، مےٚ حض لوٚب انہِ گٹہِ منٛز سٕژن۔ ادٕ عائشہ رضی اللہ تعالیٰ عنہا، وۄنۍ کیٛاہ دٔلیٖل؟ دوٚپُن، ژےٚ کوٚت حض چھُ یہِ روے مبارک تابان؟ ژےٚ کوٗتاہ چھُے روے مُبارک چمکوُن، ژےٚ کوٗتاہ چھُے روے مُبارک نوٗرانی نوٗرانی یا رسول اللہ صلی اللہ علیہ وسلم۔ مگر میٲنۍ ٹاٹھۍ نبیَن فرمونکھ صلی اللہ علیہ وسلم، عائشہ، ژےٚ آو یا از لبنہٕ؟ دوٚپنس، میانہِ تاجدارا، مےٚ انہِ گٹہِ منٛز سُجن سُجن لوٚب، مگر یوٗت پیوٚو چانہِ روے مُبارکُک ڈگر۔ دوٚپُن، مگر ویل، دوٚپُن، تِمن لوٗکن بٔنِن خرٲبی۔ استغفر اللہ۔ توجہ تھٲیِو، زُو ونہو۔ توجہ تھٲیِو۔ نبی صٲبن دیُت تٔمِس یورٕ جواب، ویل، تِمن خرٲبی۔ تِمن؟ ؤنِو سٲری، تِمن؟ اہن میانہِ محبوب، زُو ونے کمن، ٹاٹھہِ نبی زُو ونے کمن، غٲر مسلمانا؟ دوٚپُن، نہ، نہ، کلمہٕ نہ پرن والیا؟ دوٚپُن، نہ، نہ۔ تیٚلہِ کمن حال میانہِ محبوب صلی اللہ علیہ وسلم؟ دوٚپُن، ویل لمن لا یرانی یوم القیامہ۔ دوٚپُن، خرٲبی بٔنِن تِمن، وٲل بٔنِن تِمن۔ اہن حض، ٹاٹھہِ نبی، وٲل کۄس جاے؟ دوٚپُن، یہِ چھِ جہنمس منٛز تہِ اکھ جاے۔ مگر تفسیر دانو کوٚر بیٛاکھ بیان۔ دوٚپُکھ، فرموو ٹٲٹھۍ نبیَن، خرٲبی تِمن لوکن، خرٲبی بٔنِن تِمن، خرٲبی چھِ تِہنٛدِ خٲطرٕ۔ اہن حض، ٹاٹھہِ نبی کمن؟ دوٚپُن، لمن لا یرانی یوم القیامہ، یِم نہٕ مےٚ قیامتٕکۍ دۄہ تہِ وٕچھنٕے۔ استغفر اللہ۔ ہاے، ہاے، ہاے۔ سٲری دپان، اَسہِ گوٚژھ میلُن دیٖدارِ رسول اکرم۔ ییٚتہِ حظ چھُ میون جوان 4 لچھ رۄپیہِ گالان، میون بُزرگ دپان، بہٕ کرٕ ہا حجے بیت اللہ۔ ییٚتہِ حظ چھُ میون جوان نیران رۄپیس 2 لچھ گال، یعنی رۄپیس 2 لچھ خرچاوان، دپان، بہٕ کرٕ ہا عمرہ، دیٖدارِ نبی کرٕ ہا، روضہ رسول وٕچھٕ ہا۔ مگر میون ٹوٹھ نبی دپان، عائشہ، وٲل بٔنِن تِمن، خرٲبی تِمن، یِم نہٕ مےٚ قیامتٕکۍ دۄہ تہِ وٕچھنٕے۔ ییٚتہِ چھِوا سٲری؟ دِیِو اَکہِ پھِرِ کرٛٮ۪کھ ہا یا رسول اللہ۔ یہِ کیٛاہ گوٚو؟ بڑِ ؤنِو سٲری یا رسول اللہ۔ مگر عائشہ صدیقہ تہِ ٲس، أمۍ دوٚپ، میانہِ سرتاج، بہٕ وَنَے پان۔ تِم کم آو بدقسمت، یِم نہٕ ژےٚ قیامتٕکۍ دۄہ تہِ وٕچھنَے۔ تِم کم آو بدقسمت، یِمن نہٕ ژٕ قیامتٕکۍ دۄہ تہِ دیٖدار دِکھٕے، یِمن نہٕ قیامتٕکۍ دۄہ تہِ چانہِ نوٗرٲنی رویُک دیٖدار میلہِ یا رسول اللہ صلی اللہ علیہ وسلم۔ میانہِ محبوبہ، قیامتٕکۍ دۄہ کم روزن محروم چانہِ دیٖدار نِشن؟ اورٕ فرمونس میانہِ تاجدارن حضرت محمد رسول اللہ صلی اللہ علیہ وسلم، فرمونس، عائشہ، تِم گٔے تِمے لوٗکھ یِم بخیل آسن۔ کیٛاہ آسن؟ بخیل کرن نہٕ قیامتٕکۍ دۄہ تہِ دیٖدارِ نبی۔ بخیل نا گوٚو یُتُے کینٛہہ، رۄپیہِ 10 چھَس تہٕ غریٖبَس چھُنہٕ دِونٕے۔ مگر یُتھ حدیثن منٛز آو کوٚر بیان، کائناتٕکۍ تاجدار صلی اللہ تعالیٰ علیہ وسلم دوٚپُن، اے عائشہ رضی اللہ عنہا، قیامتٕکۍ دۄہ وٕچھ نہٕ بخیل میون دیٖدار۔ مگر ٹٲٹھۍ نبی صلی اللہ علیہ وسلم، عائشہ صدیقہ رضی اللہ عنہا کوٚر نظر، میانہِ نبی صلی اللہ علیہ وسلم، بخیل کُس حال گوٚو؟ بخیل کُس حال گوٚو میانہِ تاجدار؟ بہٕ لگے بلاے یا رسول اللہ صلی اللہ علیہ وسلم۔ دوٚپُن، بخیل گوٚو سُے، ییٚمِس نعتِ نبی بوٗزِتھ گی کھٔژ۔ ییٚمِس درود بوٗزِتھ، درود پرنس پٮ۪ٹھ گی کھٔژ۔ کیٛازِ تاجدارن کوٚر بیان صلی اللہ علیہ وسلم، قال الذي لا يصلي علي۔ دوٚپُن، عائشہ رضی اللہ عنہا، بخیل گوٚو سُہ انسان، بخیل گوٚو سُہ شخص، ییٚمِس نہٕ قیامتٕکۍ دۄہ تہِ میون دیٖدار میلہِ۔ ٹاٹھہِ نبی کُس؟ دوٚپُن، لا يصلي علي، ییٚمِس برونٛٹھ کَنہِ ذِکرِ نبی کرناو، عظمتِ نبی بیان کرناو، درود نبی پرناو، نعتِ نبی پرناو، اذا سمع باسمي، مگر ناو بوٗزِتھ، عظمتِ نبی بوٗزِتھ تہِ پوٚر نہٕ أمِس درود، أمِس چھِ ونان بخیل۔ أمۍ سٕے میلہِ نہٕ قیامتٕکۍ دۄہ تہِ دیٖدارِ نبی صلی اللہ تعالیٰ علیہ وسلم۔ اے میانیو جوانو، میانیو بزرگو، آپ لوگ بخیل بننا چاہتے ہو یا نبی کے عاشق بننا چاہتے ہو؟ ؤنِو سٲری۔ تُہۍ چھِوا یژھان اَسہِ گوٚژھ قیامتٕکۍ دۄہ نبی پاک پننِس سایس تل تُلُن کِنہٕ نہٕ؟ یِہُنٛد دور آس یا جناب محمد رسول اللہ۔ لیشو دورات نعت ونناوان رسول کریمس۔ توٚتامَتھ ٲسۍزیو نہٕ تھوٚدُے وۄتھان، یوٚتام نہٕ درود ٲسِو پران حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ کیازِ نزہت المجالس آیہِ لیکھنہٕ حضرت علامہ عبدالرحمن صفوری رحمت اللہ تعالیٰ علیہ، یِم چھِ روایت کران در، یِم چھِ نقل کران، دوٚپُن، قیامتُک دۄہ ییٚلہِ برپا گژھِ۔ یِمو دوٚپ، زُو توجہ تھٲیِو۔ قیامتُک دۄہ ییٚلہِ، زُو وَنو تُہۍ تہِ ؤنِو، قیامتُک دۄہ ییٚلہِ، ییٚلہِ قیامتُک دۄہ برپا گژھِ، پروردگار کائنات دی أکِس جماعتس حکم، میانیو بندو، نیٖرِو سا، تۄہہِ میلیو جنتُک آرڈر۔ نیٖرِو سا، تۄہہِ میلیو۔ کُس وَنہِ؟ پروردگار، نیٖرِو سا گٔژھِو جنتس۔ مگر تواریخ دان لیکھان، حدیث مبارکن منٛز آمُت، حضرت عبدالرحمن صفوری رحمت اللہ علیہ تعالیٰ علیہ لیکھان، دپان، ییٚلہِ یِمن آرڈر یی جنتُک گژھنس، یِم نیرن جنتس کُن، مگر یِمن یی نہٕ جنتُک دروازے اتھِ، یِمن یی نہٕ جنتٕچ وتھے اتھِ۔ استغفر اللہ، استغفر اللہ۔ یِمن آ گژھِ جنتٕچ وتھے، آ گژھِ یِمن مٔشِتھ۔ ہاے خدایا، یِمن نہ یی جنتٕچ وتھے اتھِ۔ اہن حظ، سانہِ محبوب وجہ کیٛاہ صلی اللہ علیہ وسلم؟ اللہ کرن سانہِ محبوب زُو ونوے۔ ییٚلہِ یِمن آرڈر جنتس گژھنُک دی، رۄب دَپٮ۪کھ، نیٖرِو سا یَپٲرۍ گٔژھِو جنتس۔ یِمن کیٛازِ یی نہٕ جنتٕچ وَتھ اَتھِ؟ یِمن کیٛاہ دٔلیٖل آسہِ؟ یِمن کُس گۄناہ آسہِ؟ یِمو کُس عبادت آسہِ ترٛٲومٕژ؟ اورٕ فرموونکھ، قال النبی صلی اللہ علیہ وسلم، سمعوا باسمی ولم یصلوا علی۔ فرمایکھ تو نبیَن فرمو، یِم آسن تِمے لوٗکھ، یِمن جنتس گژھنُک آرڈر دی، مگر جنتٕچ وَتھٕے یِیَکھ نہٕ اَتھِ۔ یِمو آسہِ نہٕ زانٛہہ تہِ دُنیاہَس منٛز درود پوٚرمُت رسول کریٖمس۔ یِمو آسہِ درود نعتِ نبی بولمُت، عظمتِ نبی آسٮ۪کھ بولمُت، مگر یِمو آسہِ نہٕ زانٛہہ درودہ پوٚرمُت حضرت محمد رسول اللہ۔ جنت جانے کے بعد بھی یہ جنت کا راستہ ہی بھول جائیں گے۔ استغفر اللہ۔ ہے، وننٲیِو دورات رسول کریٖمس۔ کٔرِہُن دورات یاد محمد رسول اللہ۔ أتھۍ منٛز ہا چھُ آمٲنی واللہ۔ أتھۍ منٛز ہا چھُ پروردگار تہِ کامیٲبی دِوان۔ أتھۍ منٛز چھُ رٲضۍ جناب رسول اکرم۔ اوے۔